بسم اللہ الرحمن الرحیم۔ حضرت شیخ العالم نور الدین نورانی رحمۃ اللہ علیہ تہٕ لالہ عارفہ، زٕ چشمہٕ کٔشیٖرِ ہٕنٛز۔ یعنی یِتھ کٔنۍ اِنسانَس چھِ زٕ چشمہٕ، یِموٕے سۭتۍ چھُ یہِ سورُے کینٛہہ پرٛزناوان، تہٕ یِتھَے کٔنۍ چھُ خۄداوندِ کریٖم سٕنٛدِ فضلہٕ تہٕ رحمتہٕ سۭتۍ کٔشیٖرِ یِم زٕ چشمہٕ تِمہٕ، یِمو سۭتۍ زَن کٔشیٖرِ ہٕنٛز پہچان چھِ۔ اگرچہِ یوٚدوَے اللہ تعالیٰ سٕنٛدِ حُکمہٕ سۭتۍ، تہنٛدِ یژھنہٕ سۭتۍ اسلام ہٮ۪تھ آیہِ یور حضرت امیر کبیر میر سید علی ہمدانی رحمۃ اللہ علیہ، آلِ رسولُک وارث، تہٕ بیٚیہِ زین العابدین بڈشاہ رحمۃ اللہ علیہ۔ تہٕ مگر اَسہِ ترِ ہے نہٕ سُہ اسلام فکرِ کینٛہہ، تِکیازِ تِمن ٲس فارسی زبان تہٕ عرضی زبان۔ ییٚتہِ ٲس نہٕ یہِ زبانٕے، تہٕ یَتھ زبانہِ منٛز پتہٕ اَسہِ للہٕ عارفان تہٕ شیخ العالمن فکرِ تور دینِ اسلام۔ تَمِکۍ تعریٖف ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ، تہٕ نہ چھِ مےٚ نِش تِم الفاظٕے، بہٕ کَتہِ اَنہٕ تِم الفاظ یِم بہٕ تَتھ لاگہٕ، یِم زَن لَلہِ شوٗبِہن تہٕ یِم زَن نوٗر الدیٖن صٲبَس شوٗبِہن رحمتہ اللہ علیہَس۔ تہٕ بہرحال، سُہ چھُ سانٮ۪ن أچھَن ہُنٛد گاش، تِہُنٛد مۄلُل سرمایہِ۔ صوٗفیتٕچ شان چھِ لَل تہٕ شیخ العالم رحمتہ اللہ علیہ، یَتھ پٮ۪ٹھ زَن صوٗفیت قٲیِم چھِ کٔشیٖرِ ہٕنٛز۔ بہٕ چھُس پننہِ کٔشیٖرِ ہٕنٛز کَتھ کران۔ تہٕ للہٕ عارفہ سُنٛد کلام یُس زَن چھُ، یہِ مےٚ پانَس آو اَتہِ نظرِ منٛز، یہِ چھُ طریٖقت کُے یوت علم۔ یعنی اگر اَتھ علمِ شریعت کہِ اعتبار وٕچھو، تہٕ تیٚلہِ چھُ اَتھ پٮ۪ٹھ ہیٚکہِ چور تہِ ؤتھِتھ۔ یعنی للہِ چھُ تَمہِ آیُک کلام ووٚنمُت، عام اِنسانَس یی نہٕ یہِ سمجھ کینٛہہ، کیٛازِ یہِ چھُ طریٖقتُک علم۔ یی تٔمِس سمجھ تقریٖباً ییٚمۍ 2 ؤری، 4 ؤری، 8 ؤری، 10 ؤری آسن دِتمٕتۍ صوٗفیتس سۭتۍ۔ تٔمۍ سۭتۍ چھُ پتہٕ لل فِکرِ تران، لل کیٛاہ چھُ ونان۔ عام اِنسان سٕنٛز پہنچ چھَنہٕ اوٚت کینٛہہ۔ تہٕ نوٗر الدیٖن صٲبنِس کلامس منٛز رحمتہ اللہ علیہ، اتھ منٛز چھُ اللہ تعالیٰ ہن تھٲومٕتۍ دۄشوے صفت۔ یعنی اکھ چھُ اتھ منٛز یہِ صفت تہِ کہِ پیٖڑی پٮ۪ٹھ تہِ چھِ پران تہِ چھِ سٲنۍ مولانا، اللہ پاک تھٲیِن تِمن سلامت، سانٮ۪ن مولاناہن، تِم چھِ سانٮ۪ن أچھن ہُنٛد گاش، سٲنۍ شوٗب چھِ، ییٚمہِ قومٕکۍ شوٗب چھِ عالم آسان ہر کُنہِ قومٕکۍ، ییٚمہِ قومٕکۍ تہِ چھِ عالم شوٗب، یِمو سۭتۍ یہِ ڈنجہِ چھِ۔ تہٕ تِہُنٛد نوٗر الدیٖن صٲبُن کلام پران تہِ چھِ تہٕ پٔرِتھ تہِ ہٮ۪کو۔ نوٗر الدیٖن صٲبُن خصوٗصاً یہِ کلام کہِ صُبح مالہِ پھوٚل تہٕ راتھ گٔے ادا، اَتہِ کَتھ سا بیوٗٹھُکھ رادا دِتھ۔ بانگ تہٕ صلات چھے حق سٕنٛز نادا، تَتہِ کیو آیوکھ وادا دِتھ۔ فرض تہٕ سُنت کر مالہِ ادا، جنتس نینَیو نادا دِتھ۔ یہِ چھُ اکثر، یہِ اوسُس بہٕ اَکہِ وقتہٕ پران صُبحن فجر نمازِ برونٛٹھ، یعنی فجرٕچ اذان ییٚلہِ بہٕ دِنہِ اوسُس گژھان مسجد پاکس منٛز، گۄڈٕ اوسُس بہٕ یِہوٚے پران۔ یہِ أمۍ سٕنٛز، یہِ ہسا یہِ، اَتھ چھِ نوٗر الدیٖن صٲبنِس أسۍ وَنان شرُکۍ۔ تہٕ گۄڈٕ اوسُس بہٕ أمۍ سُنٛد یہِ کلام پران تہٕ پتہٕ اوسُس بہٕ اذان دِوان اَمہِ پتہٕ۔ تہٕ واریاہ لُکھ ٲسۍ خۄش گژھان، دَپان ٲسۍ، "ہے، ژٕ چھُکھ گۄڈٕنٮ۪تھ نوٗر الدیٖن صٲبُن کلام پران بانگہِ برونٛٹھ۔" واریاہَس کالَس پَجاو مےٚ یہِ۔ بہرحال، وۄنۍ آو بُجر۔ تہٕ مگر کینٛہہ کلام چھُ نوٗر الدیٖن صٲبُن تہِ ؤنِتھ اَمہِ آیہِ، تہٕ یَتھ نہٕ سانٮ۪ن مولانن تھٲیِن اللہ تعالیٰ سلامت، ہتک گژھِ نہٕ گژھُن کینٛہہ، تِم ہیٚکن نہٕ تَتھ وضاحت کٔرِتھ کینٛہہ۔ یعنی سُہ گوٚو یہِ کہِ جنتٕکۍ تمہا دوزٕکٕنۍ بٲیی، دَیے چھی کران عبادت۔ کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس سۄ وُسعت۔ یہِ چھُ نوٗر الدیٖن صٲب۔ یعنی نوٗر الدیٖن صٲب ونان، اے ذاتِ پاکہِ حضرتِ اللہ جل شانہ، میانہِ خۄدایہِ، میانہِ مٲلکہٕ، کینٛژن حض چھُ جہنمُک ڈر، اوے چھِ چٲنۍ عبادت کران، تہٕ کینٛژن چھُ جنتُک تمنا، أسۍ ہسا آو جنتس، اوے چٲنۍ عبادت کران، ییٚلہِ یہِ غرض چھُ۔ تِکیازِ دوٚیمِس بندس منٛز کوٚر یِمو استعمال کُس یی ژےٚ کُن بے غرضے، یعنی گۄڈٕنِکۍ زٕ بند اوس غرض۔ یہِ ہسا چھُ غرض اکھ، عبادت کرٕنۍ، محنت کرٕنۍ، اللہ تعالیٰ ترٛاوِ یِم جنتس، یا نہ کرٕنۍ تہٕ خوف گژھُن جہنمُک پٲدٕ۔ تہٕ یہِ ہسا چھُ غرض، کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس سۄ وُسعت۔ کُس یی یہِ زٲنِتھ ژےٚ کُنتھ، اے ذاتِ پاکہِ حضرتِ اللہ جل شانہ، لوٚگ یا میون زُو بلاے اتھ بابرکت ناوس چٲنِس۔ کہِ یُس ژےٚ وَنی، چانہِ رضا خٲطرٕ چھُس بہٕ یہِ سورُے کران، پتہٕ ژٕ مےٚ جہنمس ترٛاوتہٕ یا جنتس ترٛاوتہٕ، یہِ چھِ چٲنۍ مرضی، مےٚ چھُنہٕ ضروٗرت کِہیٖنۍ۔ چھا یُتھ کانٛہہ دِلا؟ یُس تیار گژھِ اَمہِ خٲطرٕ، یُس یہِ وَنہِ 2 بجہِ رٲژ ہٕنٛز خۄدایَس، دَپٮ۪س، اے میٛانہِ خۄدایہِ، میٛٲنۍ یہِ زندگی، یہِ جسم و جان، یہِ زبان، یہِ أچھ گاش، یہِ دٮ۪ماغ، یہِ دِل، یہِ چھُ سورُے چونُے۔ یہِ ژےٚ خۄش چھُے، تہِ کر ژٕ یَتھ سۭتۍ۔ تِکیٛازِ مےٚ کوٚر دِلہٕ سۭتۍ تہِ ایٖمان۔ مقامِ رضاہَس دٲرٕم تَن۔ تہٕ مےٚ حظ چھُ وۄنۍ رضا ضروٗرت، مےٚ چھُ چون دیٖدار ضروٗرت، ساروی کھۄتہٕ تھوٚد۔ تَمہِ تھوٚد چھُیی نہٕ کینٛہہ۔ تہٕ بہٕ حظ چھُے اَوَے ژےٚ برونٛٹھ کَنہِ وَدَن وان لٲگِتھ۔ یَتھ ژےٚ ووٚنُتھ، دوٚپُتھ، ہے، مےٚ چھِ دُنیاہَس منٛز زٕے قطرٕ ٹٲٹھۍ، تِمَے زٕ قطرٕ چھُس بہٕ ہاران ژےٚ برونٛٹھ کَنہِ۔ تہٕ وَنان چھِسٕے کہِ مےٚ روز تہٕ ژٕ رٲضۍ۔ پَتہٕ ژٕ مےٚ کوٚت نِکھ، ژٕ مےٚ جہنمَس منٛز نِکھا یا جنتَس منٛز نِکھا؟ تہٕ ییٚتٮ۪تھ وَنَے ژےٚ بہٕ پیٖرِ روٗمی رحمتہ اللہ علیہ سٕنٛز اَکھ حکایت۔ دِلٕکۍ کَن ترٛاو یَلہٕ تہٕ بوز کیٛاہ چھُ وَنان پیٖرِ روٗمی۔ دَپان أکِس عاشقَس ووٚن پَنٕنۍ معشوقَن، دوٚپنَس، یِتھَے کٔنۍ کوٚرنَس ٹرٛاے، دوٚپنَس، مےٚ وَن سا، دُنیاہَس منٛز کۄس جگہ چھِ ساروی کھۄتہٕ خوٗبصوٗرت؟ مگر یہِ اوس عاشق دوٚدمُت عشقہٕ نارٕ سۭتۍ، یہِ اوس پۄختیومُت۔ تہٕ معشوق ووٚتھُس، دوٚپنَس، تِکیٛازِ ییٚتہِ چھُ کشمیٖر چھُ، نِشاط چھُ، شالیمار چھُ، پیرس چھُ، نیو یارک چھُ، جوہانسبرگ چھُ، عرب چھُ، تھٔدۍ تھٔدۍ جگہ چھِ، اوٗٹی چھُ، شملہ چھُ، پہاڑ چھِ، ریگِستان چھِ، ژےٚ کیٛاہ چھُے پسنٛد زیادٕ؟ عاشق ووٚتھُس در جواب، دوٚپنَس، ییٚتٮ۪تھ ژٕ قدم تھایَکھ، تی چھُ مےٚ پسنٛد۔ دوٚپنَس، اگر ژٕ ہردَس منٛز قدم تھایَکھ، تہٕ تَتھ بَنہِ گُلِستان، تَتھ بَنہِ موسمِ بہار۔ اگر ژٕ وٲرانَس منٛز قدم تھایَکھ، تہٕ تَتھ بَنہِ گُلِستان۔ اگر ژٕ جہنمَس منٛز قدم تھایَکھ، میٛانہِ خٲطرٕ چھُ سُہ جنت۔ ییٚتٮ۪تھ ژٕ ٹھٔہرَکھ، سۄے جاے چھِ افضل۔ معشوقَن کوٚرُس مرحبا تہٕ آفریٖن۔ یِتھَے کٔنۍ اگر یُتھ دِل ژٕ پانَس منٛز پٲدٕ کَرَکھ، اے دوستہٕ، وۄنۍ یہِ چھِ خاص دِلَن ہٕنٛز کَتھ۔ تہٕ اگر کُنہِ دِلَس اَمہِ وَننہٕ سۭتۍ ناراضگی گژھِ، تٔمِس چھُس بہٕ معٲفی منٛگان۔ کہِ اگر ژٕ یُتھ دِل پانَس منٛز پٲدٕ کَرَکھ، ژٕ وَن أمِس پنٛنِس ذاتِ پاکہِ حضرتِ اللہ جل شانہُس وَدَن وَدَن وَنُس۔ دوٚپُس، مےٚ نہ حظ چھُ کِہیٖنۍ ضروٗرت، چون رضا صرف، ژٕ گوٚژھُکھ خۄش روزُن۔ بیٚیہِ بچاو تہٕ مےٚ تَمہِ نِش، ییٚمہِ سۭتۍ ژٕ ناراض چھُکھ گژھان۔ تِکیٛازِ ژےٚ چھُے طاقت۔ چانٮ۪ن دۄن مُبارک اونٛگجن منٛز چھُ قلب اِنسان سُنٛد۔ یہِ چھُتھ ژےٚ بیان کوٚرمُت پانے۔ تہٕ میون یہِ قلب پھِرتن تُکنُے یہِ ژےٚ پانس خۄش چھُے۔ تہٕ مےٚ بچاو تہٕ ییٚمہِ دُنیٲیی تبٲہی نِش۔ بچاو تہٕ مےٚ، پھِر تہٕ مےٚ پانس کُنتھ۔ مےٚ حظ چھُ یُتُے ضروٗرت۔ بیٚیہِ حظ گوٚژھُم چون دیٖدار۔ بہٕ وٕچھِ ہا چون۔ بہرحال، تَمیُک ہٮ۪کہٕ نہٕ بہٕ ؤنِتھٕے۔ تِکیٛازِ اَکھ زٔژ توٗرس تہٕ کیٛاہ وَنو تَمہِ نوٗرُک؟ دَپان مولانا روم رحمتہ اللہ علیہ، دَپان اگر اَکھ زٔژ یَتھ آفتابَس پیٚیہِ، تَمہِ آفتابٕچ گرٛہُن لَگٮ۪س۔ یَتھ آفتابَس یُس نیٚبٕرۍ چھُ چمکان اَسہِ۔ بہرحال، بہٕ کیٛاہ ہٮ۪کہٕ تَتھ مُتعلِق ؤنِتھٕے تہٕ وَن تَس دَپُس، تی حظ چھُس بہٕ ژھانٛڈان۔ باقٕے چھُنہٕ مےٚ کُنہِ چیٖزُک تمنا کینٛہہ، تِکیٛازِ سۄے چھُ سدا روزوُن، ایور گرٛیٖن یَتھ وَنان چھِ، ہمیشہ پَتہٕ سرسبزٕے، نہ موت، نہ کھیوٚن، نہ چیوٚن، نہ گنٛڈُن، نہ چابُن، نہ کانٛہہ چیٖز۔ سدرۃ المنتہیٰ کیٛاہ زبر مقام، نہ تَتہِ صُبح تہٕ نہ تَتہِ شام۔ نوٗرٕ مشالہِ ہٮ۪تھ چھُ حوٗرٕ وَن وَن، چھُ ظہوٗر تِہُنٛدُے دۄن عالمَن۔ کیٛاہ مقام آسہِ سُہ؟ اے اللہ، اے سانہِ فریاد رس، سانہِ مٲلکہٕ، واتناو تہٕ اَسہِ تہِ تَتھ سدرۃ المنتہیٰ کِس مُقامَس پٮ۪ٹھ۔ اَسہِ تہِ چھِ وۄنۍ یِم أچھ ترسان، أسۍ تہِ وٕچھو سُہ پَنُن وطن۔ خبر کوٗتاہ کال آسہِ گوٚمُت یور آمتِس اَسہِ۔ اے عظمت والہِ تہٕ شانہٕ والہِ خۄدایہِ، کیٛاہ کٔمی گژھِ چٲنِس اَتھ عظمتس چٲنِس، رحمتس چٲنِس، فضلس اَسہِ نِتھ واپس؟ تہٕ یُن چھُ اَسہِ ژےٚ کُن ضروٗری، تِکیٛازِ یہِ چھُ قرآنِ پاکس منٛز تہِ واریاہن جاین وَنان کہِ تۄہہِ چھُو لوٹ کر میرے پاس آنا ہے۔ تہٕ اَسہِ چھُ یُن تہِ ضروٗری ژےٚ کُن، مگر وۄنۍ چھِنہٕ أچھ ترسان سُے پنُن وطن وٕچھاو۔ کَتہِ چھُ سون سُہ وطن؟ کوٗتاہ کال گوٚو اَسہِ تَمہِ نِش دوٗر؟ تہٕ ییٚتہِ أسۍ شیٚہلاو، ییٚتہِ تمام دٲدۍ بَلہِ ہن۔ خۄداوندِ کریٖمہ، کر تہٕ ژٕے سخی چھُکھ، بادشاہ چھُکھ، بادشاہن ہُنٛد بادشاہ، بادشاہن ہُنٛد شہنشاہ چھُکھ ژٕ سخاوتس منٛز۔ کر تہٕ ییٖژہن سخاوت، پھِر تہٕ سٲنۍ دِل تہٕ تٔتھۍ عالمس کُنتھ، ییٚتہِ أسۍ ٲسۍ ژےٚ نزدیٖک، ییٚتہِ اَسہِ اقرار کوٚر قالوا بلیٰ، ییٚلہِ ژےٚ فرمووُتھ الست بربکم، تہٕ اَسہِ کوٚر قالوا بلیٰ اقرار، خۄداوندِ کریٖمہ، تَمی دولت سۭتۍ کر تہٕ اَسہِ مالا مال۔ بیٚیہِ دِتہٕ پانہٕ ؤنۍ اتفاق، بٲے برادری، مِلژار، خۄشحٲلی، یہِ کر تہٕ اَسہِ عطا۔ یِہوٚے چھُ دُعا۔ تہٕ ٲخرس پٮ۪ٹھ، اے دوستہٕ، اگر یژھان چھُکھ کینٛہہ کرُن 2 بجہِ رٲژ ہٕنٛزِ، فی امان اللہ۔